Auzubillahiminash-shaytanir-rajim. Bismillahir-rahmanir-rahim. Bachus teacher Khurshid Aman Bhatt High School Nogam. Zone Mawar District Kupwara Pet. Pere bachcho assalamu alaikum wa rahmatullahi wa barakatuh. Pere bachcho ashaz padn sayt me jama sut kashir. Son mawzu sabak chu pait kyum. Yus es pet me doh pet paran es pait kyum. Raat pura es yim sawal lik es pait kyum. Ke pan sayt chu panas in gots panan. Pait kyum खुराक क्या छु गोच मज नीरत कचन दहुन छु पोंपर जिंद रोजान तुलकुल चटनस पेट क्या सरकारन ठाक लोगमुत पट पनस कम कम चीज छु वन्ने यवान अद ताई परे अस 5 सवाल गुबरो रात तो आज अस ये सवाल नंबर 3 करन मैं उम्मीद तो आसनो यम सवाल 5 याद करमित कापी पेट लिखमित आज करो सवाल नंबर 3 बिस्मिल्लाहिर्रहमानिर्रहीम यमन जुमलन सन्यू यमन जुमलन कुन ख्याल थाउन ध्यान छु दिन यथ मज क्या छु वना पट क्यों स मज लाल त्रावान पट क्यों स मज लाल सु थोक युस तम से स मज नेना तत छ मना लाल लक्टिस बच्चे से अमिस लग लाल अमिस लाल पशमा एथा पट क्यों त्रावा स मज लाल सु छु तोलपान खेवा सु छु तोलपान खेवा कुस छु तोलपान खेवा मतलब सु मतलब छु पट क्यों छु तोलपान खेवा सु छु गच मज मरान सु छु गच मज मरान ये सु छु केम बदल आमद इस्तेमाल करने ये पट केम बदल ये सु छु इशार दिवास पट केमिस कुन कास कुन पट केम सु छु गच मज मरान पट क्यों छु गच मज मरान ये क्या लिखित पट क्यों तो मार एम के लिख सु छु पट केम बदल आव सु इस्तेमाल सु छु गुतुल खेव करा सु छु खेवा वारिया है ना मगर ये सो यम त्रे सो छु यम सो त्रे केम बदल आमद लागने पट केम बदल यम छु पट केम गोडनिकिस जुमलस मज पट केम नावत दमा गोडनिकिस जुमलस मज ये वुचो पट केम क्या ये पट केम छु नावत लफ्ज नावत गो सो कुन शख्स नाव कुन जाय हु नाव या कुन चीजुक नाव येल तत च वना नावत बाकी जुमलस मज छु नावत बदल सो इस्तेमाल आमद करने यम सो युस ये कम बदल आ इस्तेमाल करने या यम नावत बदल इस्तेमाल करने यम नाव बदल आ ये सो इस्तेमाल करना अच इशार नावत वना युस ये सो वो गो इस्तेमाल ये सो कम बदल गो ना इस्तेमाल पट कम बदल यानी ये इशार करा ऐसे पट कमिस कुन इशार नावत च अथ वना इशार नावत गो सो लफ्ज युस नावत बदल वर्तावनी इशार नावत तथ लफ्जस वन उस नावत बदल वर्तावनी नावत कत वन इंग्लिश पे नावनस उर्दू पे इसम सु चीज इशार नावत सो लफ्ज नावत बदल इथ पे इंग्लिश मे वन ही शी नाव बदल इंग्लिश पे वन करीम ने किताब लाई उसने किताब लाई उसने खाना खाया ये उस यथा आ सु लफ्ज इस्तेमाल करने कम बदल यम नाव तो बदल यानी सु तेल इशार नावत वो असली सवाल अस पर सही तो यमो जुमलो मज चरियो इशार नावत यम बोन गन दम आमद जुमल अमो मज चारन इशार नावत गोडनुक जुमल अशरफ छन आज स्कूल गुमत अशरफ छुन आज स्कूल गुमुत तेल क्या मज यह नावत पान अशरफ ने बदल छुन कह इशार अशरफ नावत यथ मज इशार नावत की अशरफ छुन आज स्कूल आमुत सु मातामाल गुमुत मगर यथ अशरफ छुन आज स्कूल आमुत की सु मातामाल गुमुत यथ सो आव यह इशार नावत यह क्या यह इशार नावत सु तमिस कलकत युन अशरफ छुन आज स्कूल आमद कहीं अशरफ छुन आज स्कूल आमद कहीं अशरफ कत आज सु मातामाल गुमुत सु माम सुन गुमुत सु माम सुन गुमुत सु माम सुन गुमुत कुस माम सुन गुमुत अशरफ माम सुन गुमुत यानी यह सु कम सिंद बाद आव इस्तेमाल करने अशरफ ने बदल कम सिंद बदल आव इस्तेमाल करने अशरफ ने बदल आ सु इस्तेमाल करने अमुक मतलब सु अत नावत सु नावत इशार नावत
یُس یہِ سُہ چھُ یہِ چھُ اِشارٕ ناوت یہِ اشرف چھُ یہِ چھُ اسم یہِ چھُ اسم کیاہ چھُ یہِ کیاہ چھُ یہِ اسم یہِ چھُ ناوت یتھ أسۍ ناوت چھِ وَنان کٲشِر پٲٹھۍ اسمس چھِ أسۍ وَنان ناوت یہِ چھُ اشرف چھُ ناوت مگر یتھ یُس أمۍ سٕنٛدِ بدلہٕ آو استعمال کرنہٕ سُہ یہِ سُہ چھُ اِشارٕ ناوت تہٕ تٔمِس چھُنہٕ تٔمِس چھُ کٲلِکھ یتھ یُن یُس یہِ تٔمِس تہِ آو استعمال کرنہٕ یہِ تٔمِس تہِ چھُ اِشارٕ ناوت تیٚلہِ چھُ ییٚتہِ ناوت کیاہ ناوت چھُ اشرف اشرف چھُ ناوت اشرف چھُ ناوت اِشارٕ ناوت کیاہ کیاہ چھُ تیٚلہِ اِشارٕ ناوت چھُ سُہ بیٚیہِ چھُ تٔمِس بیٚیہِ چھُ تٔمِس یِم زٕ لفظ چھِ ادٕ تیٚلہِ اِشارٕ ناوت یِمن کُن روٗدمُت آسیو تۄہہِ خیال یِم گژھن یاد تھاوٕنۍ گوٚبرو اِشارٕ ناوت چھُ یتھ منٛز ناوتہٕ بدلہٕ چھُ آمُت ناوت چھُ اشرف ناوتہٕ بدلہٕ آو یتھ استعمال کرنہٕ سُہ تہٕ تٔمِس یعنی یِم زٕ لفظ یِم چھِ اِشارٕ ناوت یِمن چھِ أسۍ وَنان اِشارٕ ناوت تِتھے پٲٹھۍ چھُ یورٕ کٮ۪ن سوال نمبر 4 خٲلی جاین بٔرِو دِنہٕ آمتیو لفظو منٛز مُنٲسِب لفظ یِم خٲلی جایہِ چھِ یِمن منٛز بٔرِو تِم لفظ دِنہٕ آمٕتیو لفظو یعنی 2-3 لفظ چھِ پٔتۍ کِنۍ دِنہٕ آمٕتۍ یِمو منٛز یُس مُنٲسِب لفظ چھُ یُس صحیح جواب چھُ سُے لیکھِو سا یِمن خٲلی جاین منٛز یہِ کیاہ چھُ تُلہٕ پن چھُ ڈیش ڈیش کھُراک تُلہٕ پن چھُ ڈیش ڈیش کھُراک یتھ چھُ لیکھِتھ اسہِ داند سُنٛد پٲٹھۍ کٔمۍ سُنٛد انسان سُنٛد مگر یُس اسہِ سبقس منٛز پوٚر اسہِ چھُ آمُت سمجھ تُلہٕ پن چھُ کٔمۍ سُنٛد کھُراک پٲٹھۍ کٔمۍ سُنٛد تیٚلہِ کیاہ لگاوو یہِ خٲلی یتھ گۄڈنِچ خٲلی جایہِ منٛز أسۍ پٲٹھۍ کیوٚم کیاہ لگاوو پٲٹھۍ کیوٚم کیاہ لگاوو پٲٹھۍ کٔمۍ سُنٛد کھُراک پٲٹھۍ کٔمۍ سُنٛد کھُراک تُلہٕ پن چھُ پٲٹھۍ کٔمۍ سُنٛد کھُراک تہٕ دوٚیِم چھُ اسہِ ڈیش ڈیش چھُ پانس أنٛدۍ أنٛدۍ گۄژٕ وَنان کُس چھُ پانس أنٛدۍ أنٛدۍ گۄژٕ وَنان بُلبُل چھا کِنہٕ تُلر چھُ وَژان کُس چھُ وَنان پٲٹھۍ کیوٚم چھُ وَنان پٲٹھۍ کیوٚم یہِ چھُ یتھ پٲٹھۍ بُلبُل تہٕ پٲٹھۍ کیوٚم تیٚلہِ کیاہ لگہِ خٲلی جایہِ منٛز پٲٹھۍ کیوٚم کیاہ لگہِ خٲلی جایہِ منٛز پٲٹھۍ کیوٚم چھُ پانس أنٛدۍ أنٛدۍ گۄژٕ وَنان تہٕ ترٛیٚیِم چھُ پٲٹھۍ کیٚمۍ رچھن وٲلِس چھِ ڈیش ڈیش وَنان پٲٹھۍ کیٚمۍ رچھن وٲلِس کیاہ چھِ وَنان آرِ کش چھِ سا وَنان کرم کش چھِ سا وَنان ؤنِو سا کیاہ چھِس وَنان بور کش کرم کش کیٖف چھِ زیر برونٛہہ کَنۍ کِرم کش تہٕ ژوٗرِم چھُ ریشم سند گٔے گۄڈٕ ڈیش ڈیش منٛز شروٗع وۄنۍ سا کتھ مُلکس منٛز گٔے شروٗع روٗسس منٛز گٔیا چیٖنس منٛز گٔیا یِم چیٖنہٕ وٲلۍ چھِ چالاکٕے چیٖنس منٛز گٔیا کِنہٕ کٔشیٖر منٛز گٔے یہِ گٔے گۄڈٕنیتھ چیٖنس منٛز شروٗع کتہِ گٔے چیٖنس منٛز ریشم سند گٔے گۄڈٕ چیٖنس منٛز شروٗع ڈیش ڈیش کٔرِتھ چھِ پٲٹھۍ کیوٚم وارٕ وارٕ بٔڑۍ گژھان نیندٕر کٔرِتھ چھا بٔڑۍ گژھان وُڈو کٔرِتھ چھا بٔڑۍ گژھان کھٮ۪و کٔرِتھ چھا بٔڑۍ گژھان یِم چھِ گژھان کھٮ۪و کٔرِتھ بٔڑۍ کھٮ۪و کٔرِتھ چھِ گژھان یِم بٔڑۍ شیٚیِم چھِ تُلہٕ پٲٹھۍ کیٚمۍ چھُ جانہٕ قٕسمُک ڈیش ڈیش پٲدٕ کران ریشم چھا پٲدٕ کران پٲٹھۍ پن چھا کران کِنہٕ بیٚیہِ کیاہ چھِ پٲدٕ کران کپُر چھا پٲدٕ کران یِم چھِ کران پٲدٕ اتھ چھِ بنان پتہٕ ریشم تہِ مگر گۄڈٕ چھُ یہِ پٲٹھۍ پن کران پٲدٕ کٲشِر پٲٹھۍ ونان چھِ أسۍ اتھ پٲٹھۍ پن کیاہ چھِ ونان پٲٹھۍ پن یہِ چھُ گۄڈٕ کران پٲدٕ پٲٹھۍ پن تہٕ مِثال چھُ تُلہٕ پٲٹھۍ کیوٚم چھُ جان قٕسمُک پٲٹھۍ پن پٲدٕ کران اَمِچ مِثال دِتھ پیارے بچو مےٚ چھِ اُمید تُہۍ لیکھِو یِم سوال
यह थो याद इशार नावत तो नावत कत वन तो इशार नावत कत इस्तेमाल करने तो अम पे खाली जाए अस लेच अम करो तुम याद बे लिखो पन्ने कापी पे। अस्सलाम वालेकुम वरहमतुल्लाहि वबरकातुहू।